اسلام علیکم ناظرین ونکین چھ اس یتن ویہل پوائنٹس پر تہ وچھ یتن مطلب اس باسو یتن یوت کشیر مز چھ لگ بھگ یتن یوت مال اس یوس ناظر چھ گسن تہ وچھ گاڑ کس چھ یتن لگت لگ بھگ چھ یتن گاڑ پانچ دہ لگت ونکین لوڈنگ چلان تہ ہاو اس ویجولز لائیو یتھ کنین مطلب یہ چھ یتن یم لوڈ کران ونکین لگ بھگ چھ پانچ شیٚے گاڑ یتن ونکین سات گاڑ آسن لگ بھگ موجود یم ونکین یتن بھران چھ کشیر مز لگ بھگ ونکین کن جائے اس مال گھن ناظر تھی وچھو یتن یوت یہ ویہل پوائنٹ یتن اس مال گو ناظر مطلب اس پھ چھو تھوت تم دہ دش آر گاڑ یتن گھن لوڈ یتن سے یہ اخ بزرگ اس پرژھو امس اس وچھو یمن کیا آسن ناظر یمو کت کن تھو یہ مال پھ کن اسلام علیکم جناب تھی کیا ناؤ اچھا روزان اچھا سر تھی ورنہ یہ مال کت کن لگ بھگ ونکین کن جائے اس مال گھن ناظر کشیر مز یتن پانچ آٹھ گاڑ دہ دش گھن ناظر اچھا مال مضبوط پہن بالکل باقی مال لوٹس مز ہندوستان اچھا لوٹس مز کہین تک کیا ریٹ آئی سر پانچ ہاتھ ٹور ہاتھ تھی سو ریٹ تھی لاگت بالکل تمام گریس کسان قوم نفع بچن کھین کھاد تک دوا نہ بالکل سر اس یہ مال ونکین پھ یہ کت کن رود پھ اگر ساروی کن سر یہ کم باپ بوڑھ پہن بوڑھ باپ بالکل آیا آو بہت تھو یہ مال خلاف گھن کی پرواہ اچھا غریب بالکل بالکل تمہن کیا ریٹ آئی لگ بھگ کہین حضرت اللہ ٹور ہاتھ ساڑ ترے ہاتھ پانچ ہاتھ مشکل سان ونکین دوا تو کھاد بہت لکھن تھی سر بالکل سر یہ ورنہ ونکین کیا کرنٹ مارکیٹ یتن ونکین کئی چھو تھی مال کنان یہ نو شیت ساڑ نو شیت نو شیت ساڑ بس نو شیت ساڑ نو شیت فائنل ریٹ نا لاڈ ساس چلو چلو سر چلو شکریہ تھینک یو باقی روز مزوری بقایا اہن حظ دوا کھاد بس لکھ مشکل چلو شکریہ اس کرو کوشش بیس گروورس یتن انٹرویو ہن اس وچھو کیا چھ یم کنن ونکین مارکیٹس من یہ ونکین یتن کس کیا مارکیٹ چھ اسلام علیکم جناب اسم شریف کیا چھ عامر مقبول اچھا روزان کی سر اچھا تو ونو مے سر یہ مال کت کنن چھ یت مطلب کشیر من چھن کن چھ اس مال گسم ناظر یتن کت کنن چھ یہ مطلب یہ کت کن رود پاہ مال ہائی لیولہ پر مال آن دوڑ آن اصل مضبوط مال آن اچھا امہ موجود سے یہ رکاون اس نا اچھا کہ اکھ گاڑ کر اس ونکین تہ لوڑ نیبر پنن مال یہ دوڑ مال یہ شپینس من مان اچھا تھی ورنہ مے سر ریٹ کیا کرنٹ ونکین تھی ونکین کیا چھو تھی کنان یتن ونکین چھ لگ بھگ گھن مطلب گھرے نو ساڑ نو شیت دہ شیت گھن غریب بالکل اچھا تھی ورنہ مے سر یم گروور چھ بنم گروور تم چھ ڈپریشنس مز آمت تم دن ہے اس ہسا نیو مال تھپہ اس آئی نہ ریٹ کی اس آئی ٹور ہاتھ اڑین آئی ساڑھے ٹور ہاتھ تہند خطر کیا مسیج چھو تھی اس تہ کن گنت کن اس تہ پہ ٹور ہاتھ پانچ ہاتھ شیے ہاتھ تہ کنمت اس تہ کور نقصان گو واریہ یہ بتھے کی تھان فالٹ تو ات کیا ہوں کرتھ چلو سر شکریہ تھینک یو تھی وچھو مطلب ویہل ونکین ویہل اندر تھی وچھو یتن سڑکن پہ یہ مال کڑھ پیاران گاڑین برو اس یہ مال تھی وچھو شین تہ کوتا لگ بھگ واریہ شین یمو یہ پھ تھمت مال یتن وچھو تھی تہ ہاؤ اس ویجولز یتن یم پیٹ جمع یم چھ پیاران گاڑ کر اس کرو یہ لوڈ تو ریٹ تہ ونکین تیز نیبر تہ یت کنان ونکین گروور ساس ساڑ نو تو ساڑ دہ تہ کنان یہ ویہل گام یتن تھی وچھو یتن لگ بھگ کشیر مز کنزیوم سوری مال گومت یتن یوت دہ دش گاڑ دہ دش دہ دش گاڑ یتن لگ بھگ پانچ یا آٹھ آٹھ گاڑ گھن لوڈ یتن اکہ گاڑ لوڈ گھن ونکین یم چھ اندر کن ونکین کرنٹ برائے تہ کران اس کرو کوشش یمن ستی کت کر اس وچھو یمن کت کن رود یہ مال پھ بی ون ہوک ریٹ کیا چھ لائیو برائے کران اس ہاؤ تھی لائیو ونکین یتن ویجولز یہ اندر کن شڑ یتن یم شڑس من برائے کران یہ ویہل ونکین ویہل نشن چھ اس ونکین ویہل روڈس پہ یم برائے کران یتن پرژھو اس اس یت مالک چھ امس پرژھو وچھو ام سن نظریہ کیا اس یہ کیا چھ مال اسلام علیکم وعلیکم السلام سر ٹھیک چھو اہن حظ شکر حظ رۄبس سر ناو کیاہ چھو اسہ حظ ناو محمد شفیع اچھا روزان کتہِ سر ییٚتہِ حظ ویہل روزان تُہۍ ؤنۍ تو مےٚ سر ونکین چھ کشیر مز لگ بھگ کُنہِ جایہِ گوٚو نہٕ اسہِ مال نظرِ کینٛہہ
ییٚتٮ۪ن چھُ اَسہِ گژھان مال نظر، ییٚتٮ۪ن چھُ تُہی یوت بَرٲے لگ بگ کران وِہلَس منٛز، یہِ کِتھ کٲٹھۍ تھوٚو تۄہہِ سر یہِ مال کِتھ کٲٹھۍ روٗدوٕ تۄہہِ پَتھ؟ تُہۍ وٕچھِو مالٕے پُشن پانہٕ تہِ، یہِ چھُ عام مال مہ چھُ روزان. اچھا یہِ چھُ ہاے ٹیوٗن مال، تُہۍ وٕچھِو مالٕچ وٕنکیٚس کیاہ چھُ کَنڈِشن. اچھا یہِ چھُ بِلکُل جوٗس وول مال، کوثر چھُ کٲنٛسہِ منٛز وٕنکیٚس، نتہٕ چھُنہٕ عام مال وٕنِس تانۍ روزان کیٚنٛہہ. اچھا سر مےٚ ؤنۍ تو سر ریٹ کیاہ چھِ کَرنٹ وٕنکیٚن، وٕنکیٚن کٔہۍ چھو تُہۍ ییٚتٮ۪ن کٕنان؟ تقریٖبن حظ وٕنکیٚس کَرنٹ ریٹ چلان 10-20 پٮ۪ٹھ 20-30 تانۍ. اچھا یَتھ مالَس. اچھا تُہۍ ؤنۍ تو مےٚ سر یِم بُنِم گرٛوَر چھِ تِم چھِ دَپان ہے سون مال ہسا نیوٗکھ تھپہِ، اَسہِ آیہِ نہٕ ریٹ کیٚنٛہہ، تہٕ تِہنٛدِ خٲطرٕ کیٚنٛہہ میسیج چھُ؟ جِناب اَسہِ تہِ گوٚو واریاہ نۄقصان. اچھا کیازِ لگ بگ ریٹ پٔتِم یہِ اَپ ریٹ گٔے تقریٖبن یِمے پٔتِم 10 دۄہ یا 2 ہفتہٕ. بِلکُل توٚتانۍ گوٚو اَسہِ تہِ نۄقصانٕے، اَسہِ تہِ کُن توٚتانۍ تٔتھۍ ڈاوُن ریٹَس منٛز. اَلبتہ خۄدایَس کُن شُکُر وۄنۍ چھُ یہِ تھوڑا بہت یہِ مال کیٚنٛہہ بَچومُت. بِلکُل. یہِ چھُ سر وٕنکیٚن کۭژاہ چھو تۄہہِ پیٹہِ لگ بگ؟ تقریٖبن چھِ وٕنکیٚن 10,000 پیٹہِ وٕنکیٚس موٗجوٗد. اچھا یہِ ریٹ کیاہ چھَس وٕنکیٚن؟ وٕنکیٚس حظ یِہوے تُہۍ تھٲیِو ایوریج ریٹ 1,250. 1,250 تقریٖبن کَرنٹ چھُ وٕنکیٚن ریٹ 1,250. چلو سر شُکریہ. جی ناظرین تۄہہِ وٕچھو وٕنکیٚن أسۍ ٲسۍ وِہِل شوپین، ییٚتٮ۪ن ییٚتہِ چھِ وٕنکیٚن کَرنٹ مارکیٹ، بوٗزوٕ تۄہہِ کیاہ چھُ ییٚتٮ۪ن، 1,000 پٮ۪ٹھ چھِ 1,250 یِم کٕنان، کیٚنٛہہ گاڑِ تہِ وٕچھو تۄہہِ لوڈ گژھان، تہٕ ییٚتٮ۪ن وٕچھو تۄہہِ یِم بَرٲے تہِ کران، یِمو ووٚن پَنٕنہِ زَبٲنۍ کہِ أسۍ ہسا چھِ کٕنان آز 1,000-1,250 یہِ مال. یِمو گرورو باقیو کُن سَستہٕ مال، تِمن پَزِ نہٕ وۄنۍ ٹینشن رَٹُن کیٚنٛہہ، اِنشاء اللہ روزِ بیٚیہِ مارکیٹ اَصٕل. فِلحال دِیو اِجازت، بِہِو رۄبَس حوالہٕ، تُہۍ روٗزِو سٲنۍ چَنَل وٕچھان دَ کَشمیٖر ہاٹیٖکَلچَر.